لکھو۔ اور دیکھو، ہمارے نبی صلی اللہ علیہ وسلم جب قرآن لکھوایا نا، تو چونکہ آپ لکھنا پڑھنا نہیں جانتے تھے، تو بعض دفعہ کاتب سے گرامر کی غلطی ہوئی لکھنے میں، ہمارے نبی نے اس کی کریکشن نہیں کی۔ آپ کو نہیں پتا چلا کہ گرامر کے لحاظ سے یہ غلط لکھا ہوا ہے، وہ اب تک اسی طرح لکھا ہوا ہے۔ سمجھ رہے ہیں کہ نہیں سمجھ رہے؟ مفتی طارق مسعود چھُ مفتی اکھ، چھُ دیوبندی مفتی۔ أمۍ کٔر یَوٕ گُستٲخی اکھ۔ خبر تۄہہِ تام آسیا یہِ کتھ وٲژمٕژ، کُس کُس آسہِ اتھ سۭتۍ۔ یِم چیٖز گژھن وٕچھِنۍ۔ وٕنکٮ۪ن چھُ نوجوان، یہِ چھُ باقین باقٕے پروگرام وٕچھِ، یہِ وٕچھِ کتہِ کیٛاہ مسلہٕ گوٚو، یِمن منٛز نہٕ أمِس تیوٗتاہ، بلکہِ تیوٗتاہ کیٛاہ دیٖنس چھُنہٕ، بلکہِ تَمہِ سۭتۍ نۄقصانٕے، فٲیدٕ چھُنہٕ تِمو مسلو سۭتۍ کِہیٖنۍ۔ تِمن منٛز چھِ أمِس پوٗرٕ جانکٲری، مگر ییٚمہِ سۭتۍ یُس اہم أمِس بوزُن چھُ مسلہٕ، اوکُن چھُنہٕ أمِس خیال گژھان کِہیٖنۍ۔ مفتی طارق مسعودن کٔر گُستٲخی امہِ آیہِ، پتہٕ برسے تٔمِس سٲری عٲلِم اتھ پٮ۪ٹھ، بلکہِ پنٕنۍ یِم دیوبندی مکتبِ فکرٕکۍ، تِمو تہِ کوٚر أمِس اتھ پٮ۪ٹھ بڑٕ ٹارچر زبردست۔ یُس قرآنٕچ عظمت بیان کران کران ووت سُہ اتھ نتیٖجس پٮ۪ٹھ، دوٚپُن، نبی صٲب اوس ان پڑھ۔ استغفر اللہ۔ اگر تُہۍ وٕچھِو، مےٚ تہِ ووٚن پٔتمِس خطبس اندر، نبی صٲب ٲسۍ اُمی، مگر وننس تہٕ وننس چھِ فرق۔ عاشق ییٚلہِ ونہِ، بہٕ چھُس دپان، نبی چھُ اُمی، نبی صٲب چھُ اُمی بنٲومٕتۍ رۄبن، مگر تِتھۍ اُمی پوٚرمُت چھُکھ نہٕ کٲنٛسے نِش، مگر کایناتس چھُ پرناوان۔ پانہٕ چھُنہٕ نبی صٲب، کیازِ اللہ تعالیٰ ہن یوٚژھُے نہٕ میون نبی گژھِ دُنیاہس منٛز کٲنٛسہِ نِش پرُن۔ دُنیاہس منٛز گژھِ کانٛہہ کرُن دعویٰ کہِ بہٕ چھُس نبی سُنٛد اُستاد۔ وٕچھ سا، اگر أسۍ ونو نبی، مےٚ ووٚن نا ہر ساتہٕ، یُس تہِ کانٛہہ کُنہِ ساتہٕ عٲب ژارِ نا نبی صٲبنِس ذاتس، یہِ چھُ سیوٚد سیوٚد واتان کٕہٕنٛدِس ذاتس پٮ۪ٹھ۔ یہِ چھُ رۄبن تھوٚمُت بسٲیِتھ، پننِس پانس سۭتۍ تھوٚمُت، پننِس ذاتس سۭتۍ تھوٚمُت، بالکل سۭتۍ نبی رحمتس تل۔ یعنی یانۍ کانٛہہ تھوڑا حملہٕ ہیٚیہِ کرُن، یہِ چھُنہٕ نبی صٲبنِس ذاتس پٮ۪ٹھ حملہٕ واتان، یہِ چھُ سیوٚد سیوٚد واتان خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ۔ اگر دُنیاہس اندر پوٚرمُت آسہِ ہا نبی صٲبن، اگر دُنیاہس اندر پوٚرمُت آسہِ ہا کٲنٛسہِ انسانس نِش نبی صٲبن، سُہ کیٛاہ کرِ ہا دعویٰ؟ دپہِ ہا، یُس نبی وٕنکٮ۪ن تۄہہِ برونٛہہ کُن چھُ، یہِ ہسا چھُ مےٚ پرنومُت۔ آسہِ ہا نہٕ تٔمۍ دعویٰ کوٚرمُت؟ یہِ تہِ گوٚو نہٕ خۄدایس برداش۔ دوٚپُن، کانٛہہ شخص ونیا یہِ مےٚ پرنوو نبی، اگر یہِ ووٚنُن، یہِ گژھِ توہین خۄداے سٕنٛدِس ذاتس۔ توے دوٚپنس، اے نبی صلی اللہ علیہ وسلم، دُنیاہس دِمہٕ بہٕ ہٲیِتھ، میون نبی چھُ تیُتھ شوٗبِدار، أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ دُنیاہس منٛز اُستاد ٲسِتھ، مگر چون اُستاد چھُ پانہٕ ذاتِ ذوالجلال حضرت اللہ۔ بہٕ حض پرناوتھ ژٕ سُہ علم، بہٕ حض دِمے ژےٚ تَمہِ علمٕچ زان، تَمہِ علمٕچ زان قیامت کِس صُبحس تام یِم علم پرن وٲلۍ آسن، تِہُنٛد سورُے علم اگر سوٚمبراوو، سُہ گژھِ نہٕ تتھ برابر تہِ گژھُن یۄس چٲنِس نعلانِ مُقدسس خاک لٲرِتھ آسہِ۔ أمۍ شخصن کوٚر دعویٰ، مفتی طارق مسعود، أمۍ کوٚر دعویٰ، دوٚپُن، نبی صٲب چھُ ان پڑھ۔ وۄنۍ ؤنی نہٕ کتھ، مگر امہِ وننہٕ سۭتۍ چھو پتہ کیٛاہ گوٚو؟ امہِ سۭتۍ گوٚو قرآنس انکار۔ کیٛاہ گوٚو؟ یہِ چھُ سیوٚدُے کتھا۔ ہتا نبی چھُ، یا نبی صٲبس یُس اند أسۍ وٕچھو، تمہِ اند چھُ خۄدایَن تھوٚمُت پانس سۭتۍ، خۄدایَن یہِ نبی۔ کیٛاہ ووٚن اَسہِ؟ دوٚپُن، نبی صٲب چھُ ان پڑھ۔ توے ہسا اوس نہٕ پتہٕ، ییٚلہِ وحی وسان ٲس، ییٚلہِ وحی، یُس بہٕ تۄہہِ تہِ ونان، سوشل میٖڈیا تھرٛوٗ تہِ آسان کۭتیاہ بوزان، توے ییٚلہِ وحی ٲس وسان، نبی صٲب اوس سُہ لیکھناوان۔ کمن اَتھِ؟ صحابن اَتھِ۔ نبی صٲب اوس لیکھان کمن اَتھِ؟ صحابن۔ اگر غلطی ٲس گژھان یہِ لیکھنس منٛز، نبی صٲب اوس نہٕ اتھ ہٮ۪کان کریکشن کٔرِتھ کِہیٖنۍ۔ گوٚو یہِ کتھ گوٚو وۄنۍ انکار؟ گوٚو امیُک معنی أمۍ بنوو مشکوک، قرآنس منٛز چھِ غلطی۔ دیُت نا یِمو، دوٚپُن، نبی صٲب اوس نہٕ لیکھُن تہٕ پرُن زانان۔ وۄنۍ ییٚلہِ وحی ٲس وسان، آیت ٲس نٲزِل گژھان، نبی صٲب اوس ونان صحابن لیکھِو۔ اگر صحابن لیکھنس منٛز غلطی ٲس گژھان، یہِ چھُ أمِس دیوبندی، یہِ گژھِ تۄہہِ وٕچھُن، یہِ چھُ تُہُنٛد بیان چھُ سوشل میٖڈیاہَس پٮ۪ٹھ، یہِ چھُنہٕ فِتنہٕ کینٛہہ۔ اَمہِ پتہٕ اوس یہِ وحی لیکھناوان محمد رسول اللہ صلی اللہ علیہ وسلم صحابن اَتھِ۔ صحابن اگر لیکھنس منٛز غلطی ٲس گژھان، نبی صٲب اوس نہٕ اتھ غلطی ہٮ۪کان کریکشن کٔرِتھ۔ گوٚو، أہنٛدِ وننُک مقصد کیٛاہ درٛاو؟ یُس آز برونٛہہ کوتاہ کال وسیم رضویَن کریو دعویٰ، دوٚپُن، قرآنس منٛز چھِ غلطی، قرآن چھُ مشکوک۔ أمۍ دیُتا تٔمۍ سٕے ساتھ؟ اور رۄبن کوٚر بیان، دوٚپُن، لا ریب فیہ۔ الف لام میم، ذالک الکتاب لا ریب۔ دوٚپُن، یۄس یہِ کِتاب چھےٚ، اَتھ منٛز چھُنہٕ کٕہٕنۍ شک، شک ورٲے چھِ۔ یُتُے یوت نہٕ کینٛہہ، رۄبن کوٚر بیان، انا نحن نزلنا الذکر وانا لہ لحافظون۔ اَسی ہسا کٔر یہِ ذِکر نٲزِل، بہٕ چھُس اَمِچ حفاظت کرن وول۔ ییٚلہِ رۄبن ووٚن، بہٕ چھُس حفاظت کرن وول پانے، ییٚلہِ رۄبن دوٚپ، یہِ چھُ کلامِ خدا، اتھ منٛز چھُنہٕ کٕہٕنۍ شک، گوٚو رۄبن کٔرۍ یِم دعویٰ قرآنس اندر۔ آز چھُ اکھ شخص دپان، قرآنس منٛز چھِ غلطی، امہِ موٗجوٗب گٔمٕژ، نبی صٲب اوس نہٕ لیکھُن تہٕ پرُن زانان کِہیٖنۍ۔ گوٚو امیُک معنی، یہِ گوٚو خداے سٕنٛدِس ذاتس پٮ۪ٹھ اٹیک۔ توے، قد جاءکم برہان من ربکم، یُس یہِ نبی چھُ، أمِس مہٕ ژٲرِو عٲب، یہِ مہٕ مٲنِوُن عٲب دار۔ اگر تُہۍ یہِ عٲب دار مونوُن، اگر ذرابر تُہۍ أمِس عٲب ژٲرِو، اگر تُہۍ أمِس ذرابر تہِ أہنٛدِس ذاتہٕ منٛز عٲب کٔڑِو، یہِ نہ چھُنہٕ أہنٛدسٕے ذاتس تام روزان کینٛہہ، بلکہِ یہِ چھُ واتان، یہِ چھُ سیوٚدِ سیوٚد خداے سٕنٛدِس توحیٖدس پٮ۪ٹھ حملہٕ۔ یی گوٚو قد جاءکم برہان من ربکم۔ نبی صلی اللہ علیہ وسلم چھُ رۄبن بنوومُت بے عٲب، بے عٲب۔ اگر دپو تھوڑا عٲب اوسُس، یہِ چھُنہٕ نبی صٲبُن تیٚلہِ عٲب، یہِ کٔمِس چھُ عٲب؟ یہِ چھُ رۄبس عٲب نیران۔ پتہٕ مٔنٛجے معٲفی تہِ، یہِ آو سوشل میڈیاہس پٮ۪ٹھ، أمۍ کوٚر رجوع تہِ، أمۍ مٔنٛج معٲفی تہِ۔ مگر معٲفی تہِ چھُ یہِ تتھ اندازس منٛز منٛگان، گُمنڈ چھَنہٕ ژلان، تکبر چھُنہٕ ژلان۔ تہٕ لہذا گژھِ یِتھٮ۪ن عٲلمن ہُنٛد کمٕے پہن بوزُن۔ اگر خبر کوتاہ یِم زکوٰۃ بیان کرن، خبر کوتاہ یِم حجس پٮ۪ٹھ واز پرن، خبر کوتاہ یِم باقٕے مسلہٕ مسٲیل بیان کرن، مگر نبی سُنٛد چھُ گُستاخ، یہِ چھُنہٕ قابلِ قبوٗل۔ اُمتس چھُنہٕ گُستاخ قابلِ قبوٗل، یہِ گژھِ ہمیشہِ یاد تھاوُن۔ عمام ٲسۍتن ژور پور أمِس گٔنٛڈِتھ، تتھ منٛز چھُنہٕ تقویٰ۔ جُبہٕ ٲسۍتن خبر کوتاہ کھۄرو تٔلۍ لٲگِتھ، تتھ منٛز چھُنہٕ تقویٰ۔ یُتُے گژھِ وٕچھُن، یہِ چھا، اگر ٹوٗپی یٲژ لٲگِتھ چھَس، عمام چھُس نہٕ گٔنٛڈِتھ، اگر ٹوٗپی یٲژ لٲگِتھ چھَس، مگر أہنٛدِ زبٲنۍ چھا نیران نبی صٲبٕنۍ تعریٖف کِنہٕ یہِ چھُ نبی سُنٛد گُستاخ؟ اگر تعریٖف چھِ نیران، یہِ چھُ سون دوست۔ اگر گُستاخ چھُ، اگر ژور پور تہِ عمام گٔنٛڈِتھ آسہِ، أسۍ چھِنہٕ عمامس سۭتۍ، أسۍ چھِنہٕ تتھ جُبس تہٕ دستارس سۭتۍ کینٛہہ، یُس جُبہٕ تہٕ دستار گنٛڈن وول گُستاخ رسول آسہِ صلی اللہ۔ سٲری چھِوا تُہۍ یہِ کتھ مانان؟ تہٕ بہرحال گژھِ ہمیشہِ یاد تھاوُن، یِتھٮ۪ن گُستاخن سۭتۍ چھُنہٕ کٕہٕنۍ تہِ کمپرومایز۔ اور بیٚیہِ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ، گُستٲخی گژھان کیٛازِ یِہِنٛدے ذٔریعہٕ؟ أکِس عاشقہٕ سٕنٛدِ ذٔریعہٕ کیٛازِ بوٗزُن تۄہہِ زانٛہہ کٔر گُستٲخی؟ کیٛازِ ییٚمِس بٔسِتھ آسہِ رَگن رَگن منٛز، خوٗنہٕ قطرس منٛز محمد رسول اللہ۔ یہِ چھُ ٲخٕر کار، یہِ چھُ دِلس منٛز آسان کٲنٛسہِ۔ مثلاً وَنہٕ بہٕ تۄہہِ اَکھ کَتھ، اکھ انسان چھُ کانٛہہ چیٖز کران تیار، مثلاً سٲنۍ موج بیٚنہِ چھِ گرِ سیُن رنان، چھِنہ رنان؟ سیُن رنان۔ ییٚلہِ سیُن روٚنُن، أمۍ روٚن ماز۔ کیٛاہ روٚنُن؟ بہٕ وَنہٕ تۄہہِ اکھ مثال، بس اَمہِ پتہٕ یِمہٕ بہٕ پننِس موضوعس کُن واپس۔ یہِ چھِ مثال اکھ۔ أمۍ ییٚلہِ ماز روٚن، مازس سۭتۍ ترٛوو أمۍ بیٚیہِ تہِ کانٛہہ سیُن، بیٚیہِ تہِ کانٛہہ چیٖز۔ یہِ چھُنہٕ ژھوٚرُے ماز، أمۍ ترٛوو بیٚیہِ تہِ کانٛہہ چیٖز۔ گوٚو، ییٚلہِ اَتھ منٛز بیٚیہِ کانٛہہ چیٖز یہِ ترٛایہِ، بیٚیہِ کانٛہہ سیُن اَتھ منٛز ترٛایہِ، پَتہٕ ییٚمہِ ساتہٕ أمِس یہِ شیہرُن چھُ آسان، یہِ چھُ یورٕ ترٛاوان چونٛچہِ کَمہِ موٗجوٗب؟ ماز کھالنہٕ موٗجوٗب۔ اورٕ چھُ کُنہِ ساتہٕ ہٮ۪کان بدلہٕ کانٛہہ چیٖز تہِ کھٔسِتھ یُس أمۍ اَتھ سۭتۍ روٚنمُت۔ گوٚو، یُس چیٖز اَتھ دٮ۪گلِس منٛز آسہِ، اورٕ ہیٚکہِ چونٛچَس منٛز سُہ تہِ۔ مگر ییٚمِس وۄنۍ یَتھ دٮ۪گلِس منٛز مازٕے یوت آسہِ، اَتہِ کھسہِ، اَتہِ چھُ اُمید صرف، اَتہِ کھسہِ مازٕے یوت چونٛچَس منٛز۔ یِتھَے پٲٹھۍ اَکھ اِنسان، یہِ چھُ دَپان، بہٕ نہ سا چھُس نہٕ گُستاخِ رسول، مگر أہٕنٛدِس دِلَس منٛز چھُ گُستٲخی آسان۔ یہِ چھُ کُنہِ ساتہٕ اَصٕل واز پَران بدلَس پٮ۪ٹھ تہِ، یِمَن چھُ ہنٛگہٕ تہٕ منٛگہٕ گُستٲخی کھٔسِتھ یِوان۔ کیٛازِ؟ أہٕنٛدِس دِلَس منٛز چھِ آلریڈی گُستٲخی، ییٚمِس منٛز نہٕ آسی۔ سُہ اگر کوٗشِش کَرِ، بہٕ کَرٕ ہا، لیکِن تَتہِ کھسہِ نہٕ۔ تۄہہِ چھو تران کَتھ فِکرِ؟ اگر خبر کوتاہ یِم لُکھ توحیٖد کرن بیان، خبر کوتاہ قرآنٕچ عظمت کرن بیان، یِمن چھُ ہنٛگ تہٕ منٛگ اوترٕ نبی سٕنٛز گُستٲخی۔ کیٛازِ اَتہِ چھےٚ، ییٚلہِ نہٕ آسی، اَتہِ کیٛاہ کھسہِ ہا؟ تو لہذا یہِ چھُ ٲخرس پٮ۪ٹھ اَتھ چھُنہ وَنان لیٚکھُت، لیٚکھُت چھُ اَتھ یہِ۔